أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم كلاس 8 سبجكت ساينس توبك چھ ساؤنڈ اس چپٹر نمبر 5 اچھ نو ساؤنڈ ٹاپک تہ آج یہ ساؤنڈ تلمت ساؤنڈ تہ پائی ساؤنڈ کیا گو ساؤنڈ گئی آواز یہ اس پائی سارون پتہ ساؤنڈ ونان آواز یہ تہ پائی آواز پرت کن آواز اِنسانس آواز بچن الگ آواز انسانس الگ آواز آسان بڑن الگ آواز اگر اس بانن کرو ٹھن ٹھن تم نیر الگ آواز بڑن پنی آواز اگر اس درواز کھلو تر نیر پنی آواز ہاں ون سارو ساؤنڈ گو ساؤنڈ انسانس یوز آسان کی ساؤنڈ پرت کن چیز پن پن ساؤنڈ نیران وچ آز مے ات تھوڑا بہت ون اس ہسا یہ ساؤنڈ ہاؤ از ساؤنڈ پروڈیوسڈ ہاؤ از ساؤنڈ پروڈیوسر یہ کت ساؤنڈ پروڈیوسڈ یہ کوشچن کت نا یہ ساؤنڈ ام بروہ ون بہت تھوڑا بہت اگر اس نمو سکولس پہ اس نمو بیل گنٹی نم بہ سکولچ بیل یہ شیپ تک ات کی ہش آسان تہ سارے پائی سارے سکولس من بیل آسان گنٹی یت اس ونان ات کی آسان سو بیل سہ لٹکت کن پہ پہ تر آواز لگان کن سن ٹاس کن ستھ یا بیس سی دن تر آواز تو بچہ سی سہ آواز بوزان تم دپان شاید ہسا گئی رسس شاید ہسا گئی چھٹی پیریڈ بجاؤ مختلف پیریڈ یل آسان اک ٹاس دن گنٹی دم پیریڈ گئی زاس دن گنٹی سارے بچن لگان پتہ دم پیریڈ گو سٹاٹ یتھے اکھ بچا بیاکھ ٹاس دن چھٹی ہسا گئی رسس ہسا گئی گوس ہسا یہ بیل یہ پن آواز دن ون مطلب اتن مے ہاؤ از ساؤنڈ پروڈیوسڈ کت ساؤنڈ بنان کت ساؤنڈ نیران گو یل مے ات آواز دت یل مے ات ٹاس دت پتہ اگر بہت تھف کر ات بیل ات سہ ہاتھ سہ باسان سہ باسان کہ اتس من سہ پکان ہو سہ آواز ہش مے باسان ات یا فار ایگزامپل بہ ہسا نم کی تہ پلیٹ ہسا نم بہ کانہہ تہ باؤل نم بہ سٹیل باؤل سٹیل باؤل ات کر بہ چمچہ سی ٹھن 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 اک بوز بہ آواز سہ ہیک بہ بوزتھے بوزتھ بیس کیا گھس کم اس ہسا یہ ہسا اگر بہت تھف کر ات باؤل ات باس مے اتس تل اتھ کتھ پکان ہو ٹھیک یا بہ نم اتھی باؤل من آب پتہ دم بہ ات اس پہ نیر ات بدل آواز خالی باؤل نیر الگ آواز یت نیر الگ آواز یل بہ یت من آب تھو ات کور مے آواز ات دت مے کن کن چیز سی ٹاس ٹاس اس ہسا یہ آب ات تم تم لہر ہش وتھان تم ویوز ہی وتھان ایک یت آبس ات کن ات کن تھی ہیکو اس کرت گر تہ گو یت اس پنی آواز یت اس پنی آواز یل مے یہ خالی تھو تس پہ یل امت آواز کر پتہ اگر مے ات سی ٹچ کور ات گو مے فیل ات کیا تھن پکان ہو ٹھیک یا بہ اس نمہ شستر پول نم بہ یم جائے ات کر بہ دم کن ٹاس پتہ تھا بہ کن ات بس سہ ہو گا ٹھیک ات چاہے بیل چاہے یہ چاہے یہ ہاں چاہے کانہہ تہ بان ات یل بہ ٹاس دان ات سہ آواز ہش گا تس چیز ونان وائبریشن کیا ونان وائبریشن گو یہ آواز تیل آسان وائبریشن ٹھیک کن تہ چیزس یل وائبریشن گژھ کن تہ چیزس یل وائبریشن گژھ تتہ نیران آواز ٹھیک بہ کیا ون تیلہ بہ دپہ تیلہ آواز ہسا سہ یتھ چیزس ہسا وائبریشن گژھ ہاں تتھ چیزس نیر آواز یتھ تہ چیزس وائبریشن گژھ تتھ چیزس نیران آواز یتتھ ون بہٕ بیاکھ اکھ چیز اگر ہسا بہٕ نم کانہہ تہ چیز یتھ لیکھ بہٕ تیلہ تھوڑا بہت یتھ وائبریٹنگ وائی بریٹنگ اوبجیکٹس پروڈیوسز ساؤنڈ ٹھیک گوٚو یِمن اوبجیکٹن یِمن چیٖزن وایبریشن گژھِ تتہِ چھُ نیران آواز وۄنۍ گوٚو اڑٮ۪ن چیٖزن چھِنہٕ أسۍ چھِنہٕ اڑٮ۪ن چیٖزن ہٕنٛز آواز ہیٚکان بوٗزِتھ کینٛہہ مگر فیٖل چھِ ہیٚکان کٔرِتھ فیٖل ٹھیٖک تمیُک مطلب گوٚو تِمن چیٖزن ہسا چھُ کیاہ گژھان کٲم تمیُک اِمپلِچوٗڈ ہسا چھُ آسان واریاہ دِیر اِمپلِچوٗڈ چھُ آسان سمال
کَم ایمپلِچوٗڈ تَوَے چھِنہٕ أسۍ تِم بانٕچ آواز بوزان کینٛہہ. گوٚو وایبریٹِنٛگ اوٚبجیکٹٕس پرٛوڈیوٗس ساوُنٛڈ. یِمَن چیٖزَن ہَسا وایبریشَن گژھِ تَتہِ چھِ نیران آواز. وۄنۍ اَڑٮ۪ن چیٖزَن وایبریشَن سارنٕے چیٖزَن گژھان, وۄنۍ اَڑٮ۪ن چیٖزَن ہٕنٛز وایبریشَن تِہُنٛد تَتھ تَمیُک ایمپلِچوٗڈ چھُ آسان سٮ۪ٹھاہ سِمال, تِتھ پٲٹھۍ چھِنہٕ أسۍ ساوُنٛڈ ہٮ۪کان بوٗزِتھ کینٛہہ مگر فیٖل چھِ ہٮ۪کان کٔرِتھ. گوٚو یِمَن چیٖزَن اَصٕل وایبریشَن گژھِ تَتہِ نیرِ اَصٕل آواز. یِہُنٛد ایمپلِچوٗڈ کَمٕے آسہِ, یِمَن وایبریشَن ہُنٛد ایمپلِچوٗڈ کَم آسہِ, ایمپلِچوٗڈ سِمال آسہِ کَم آسہِ, تَتہِ ہٮ۪کو نہٕ أسۍ آواز بوٗزِتھ کینٛہہ مگر فیٖل ہٮ۪کو کٔرِتھ. ٹھیٖک, وۄنۍ کیٛاہ ووت تۄہہِ سَمٕجھ؟ اَکھ گوٚو ساوُنٛڈ, ساوُنٛڈ اوٚوُ تۄہہِ سَمٕجھ, ساوُنٛڈ ہَسا گٔے آواز. کُنہِ تہِ چیٖزَس چھِ آواز آسان, میوٗزِکَل اِنَسٹرٛوٗمٮ۪نٛٹَن چھِ, گِٹار چھُ, تبلا چھُ, تِم یا باقٕے وایلِن چھِ, تِمَن چھِ پَنٕنۍ پَنٕنۍ آواز, تَتھ وَنو أسۍ ساوُنٛڈ. ساوُنٛڈ نیران کِتھ کٔنۍ چھِ, ہَو اِز ساوُنٛڈ پرٛوڈیوٗسٕڈ, ساوُنٛڈ کِتھ کٔنۍ چھُ نیران, یہِ کِتھ کٔنۍ چھُ بَنان, وۄنۍ اوٚوُ تۄہہِ سَمٕجھ. مےٚ دِژ اٮ۪کزامپٕل یہِ پالٕچ اٮ۪کزامپٕل, یا مےٚ دِژ یِم باولٕچ اٮ۪کزامپٕل, یا گَنٹی ہِنٛز اٮ۪کزامپٕل, تُہۍ تہِ ہیٚکِو واریاہ, یا بہٕ نِمہٕ گَرِ سِٹیٖلو پَلیٹ نِمہٕ بہٕ, اَتھ اگر بہٕ آواز یِتھ کٔنۍ کَرٕ, اَکھ بوزٕ بہٕ ساوُنٛڈ, بیٚیہِ اگر بہٕ اَتھ تھپھ کَرٕ مےٚ گژھِ فیٖل اَتہِ چھِ کیٛاہ تھانۍ سُہ آوا پَکان ہیوٗ. ٹھیٖک, تَتھ چھِ أسۍ وَنان وایبریشَن. آوُ سَمٕجھ, تَتھ چھِ أسۍ وَنان وایبریشَن. گوٚو وایبریشَن گٔے, تیٚلہِ گوٚو, تیٚلہِ وَنہٕ بہٕ وایبریٹِنٛگ اوٚبجیکٹٕس پرٛوڈیوٗس ساوُنٛڈ. یِمَن چیٖزَن وایبریشَن گژھِ تَتہِ چھِ نیران آواز. وۄنۍ چھِ اَڑٮ۪ن چیٖزَن ہٕنٛز ساوُنٛڈ أسۍ بوزان, اَڑٮ۪ن ہٕنٛز چھِنہٕ بوزان کینٛہہ. وَجہ کیٛاہ چھُ؟ وَجہ چھِ تی تَمیُک اِمپلِچوٗڈ چھُ آسان سٮ۪ٹھاہ زیادٕ سِمال, کَم چھُ آسان اِمپلِچوٗڈ, تَمی موٗجوٗب چھِنہٕ أسۍ ہٮ۪کان تَمِچ سُہ آواز بوٗزِتھ کینٛہہ مگر فیٖل چھِ ہٮ۪کان کٔرِتھ. گوٚو اَڑٮ۪ن چیٖزَن چھِ أسۍ ساوُنٛڈ ہٮ۪کان بوٗزِتھ, اَڑٮ۪ن چھِنہٕ ہٮ۪کان بوٗزِتھ کینٛہہ, وَجہ چھِ وایبریشَن ہُنٛدٕے. گوٚو وۄنۍ اوٚوُ تۄہہِ وۄنۍ یہِ سَمٕجھ, ساوُنٛڈ کیٛاہ گوٚو تہٕ وایبریشَن کیٛاہ گوٚو. وایبریشَن اگر تُہۍ ہٮ۪کو یِتھ پٲٹھۍ ہٮ۪کو أسۍ ؤنِتھ, وایبریشَن اگر تۄہہِ آسیو وَنُن یہِ کیٛاہ گوٚو, وایبریشَن ہَسا گوٚو ٹُو اینٛڈ فرٛو, یا بہٕ وَنہٕ ٹُو اینٛڈ فرٛو, یا وَنہٕ بہٕ بیک اینٛڈ فورتھ موشَن آف اِن اوٚبجیکٹٕز ٹٔرمٕز ایز وایبریشَن. تۄہہِ آسیو کُنہِ ساتہٕ مہ آسیو وَنُن وایبریشَن کیٛاہ گٔے, وایبریشَن ہَسا گٔے ٹُو اینٛڈ فرٛو or back and forth, F-O-R-T-H, forth motion of an object, of an object is termed as vibration. Okay, I'll go vibration. ٹُو اینٛڈ فورتھ گوٚو پَتھ برونٛہہ, یا اَتھ وَنو بیٛاکھ چیٖز بیک اینٛڈ فورتھ موشَن. کُنہِ تہِ چیٖزٕچ پَتھ برونٛہہ گژھنَس, یا بیک اینٛڈ فورتھ موشَن کُنہِ تہِ چیٖزَس گژھنَس, تَتھ چھِ أسۍ وَنان وایبریشَن. گوٚو وایبریشنہِ سۭتۍ چھِ نیران ساوُنٛڈ. ٹھیٖک, تھینک یوٗ.